اتہِ نیر نٮ۪بر، مےٚ چھنہٕ یِژھ عبادت ضرورت کینٛہہ، مےٚ چھُنہٕ امہِ آیہِ سجدٕ رکوع ضرورت کینٛہہ، ییٚمہِ سۭتۍ یہِ میٲنۍ کائنات، یُس میٲنۍ حکمت، یہِ گژھِ برباد۔ السلام علیکم دوستو، کیسے ہیں؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھیں۔ ییٚلہِ أسۍ علماہن نِش بوزان چھِ، اگر تۄہہِ پنُن رب رٲضۍ کرُن آسیو، تیٚلہِ پٔرِو نماز۔ حقیقت چھِ، نماز پرنہٕ سۭتۍ چھِ ربِ کائنات رٲضۍ گژھان۔ درود و اذکار پرنہٕ سۭتۍ چھِ گژھان خدا رٲضی۔ نوافل تہجد پرنہٕ سۭتۍ چھِ ربِ کائنات رٲضی گژھان، مگر اکہِ چیٖز سۭتۍ چھِ اتہِ تہِ ناراض گژھان ربِ کائنات۔ اکھ شخص اکھ، یہِ اوس أکِس پہاڑس اندر عبادت کران ربِ کائنات سٕنٛز، ذکر و اذکار کران۔ 7 دۄہن روٗد یہِ اتھ پہاڑس منٛز۔ أمۍ اوس نیومُت اکھ عہد اکھ، بہٕ نیرٕ نہٕ امہِ پہاڑٕ منٛز نٮ۪بر کینٛہہ، ییٖتِس کالس نہٕ بہٕ ربِ کائنات رٲضی کرٕ۔ کیونکہ یہِ چھِ حقیقت، ربِ کائنات گژھِ رٲضۍ ییٚلہِ عبادت کرو، یہِ درود و اذکار انسان پرِ، عبادت کرِ۔ أمۍ کھیوٚو عہد اکھ، ووٚنُن، بہٕ روزٕ 7 دۄہن نہٕ کھٮ۪مہٕ کینٛہہ، نہٕ چٮ۪مہٕ کینٛہہ۔ 7 دۄہن اتھ پہاڑس منٛز روٗد عبادت کران، ربس مناوان۔ ربِ کائناتن سوٗز وحی أمۍ سٕنٛدِس نبیَس پٮ۪ٹھ۔ ووٚنُس، جلدی گژھ، چون اُمتی، میون بندٕ، أکِس پہاڑس منٛز 7 دۄہن نہٕ کھٮ۪وُن کینٛہہ، نہٕ چٮ۪وُن کینٛہہ، بس سُہ چھِ میٲنۍ عبادت کران۔ تٔمِس وَن، ربِ کائنات چھِ فرماوان، چون تہٕ میون ربِ کائنات چھِ فرماوان، کیٛاہ ژٕ چھُکھا یہِ میٲنۍ حکمت، یہِ دُنیا یژھان برباد کرُن؟ کیٛاہ ژٕ چھُکھا یژھان یہِ دُنیا فنا کرُن؟ کیٛاہ ژٕ چھُکھا میٲنۍ یُس حکمت چھِ، یہِ چھُکھا ژٕ مٹاوٕنۍ یژھان؟ یہِ چھُکھا ژٕ تباہ یژھان کرُن؟ یہِ نبی گوٚو یِمے الفاظ أمِس شخصس، یُس عبادت اوس کران۔ بہرحال، أمۍ شخصن ووٚنُس أمِس پننِس نبیَس، مےٚ کیٛاہ کرُن چھُ؟ ربِ کائناتس وَن، سُہ کُس چیٖز چھُ یُس ژےٚ زیادٕ پسنٛد چھُ؟ بہرحال، ربِ کائناتن سوٗز وحی أمِس نبیَس، أمِس وَن، اتہِ نیر نٮ۪بر، مےٚ چھنہٕ یِژھ عبادت ضرورت کینٛہہ، مےٚ چھُنہٕ امہِ آیہِ سجدٕ رکوع ضرورت کینٛہہ، ییٚمہِ سۭتۍ یہِ میٲنۍ کائنات، یُس میٲنۍ حکمت، یہِ گژھِ برباد، یہِ گژھِ ختم۔ مےٚ چھنہٕ یِژھ عبادت ضرورت کینٛہہ۔ بہرحال، ربِ کائناتن فرمونس، وۄتھ تھوٚد، نیر امہِ پہاڑٕ منٛز نٮ۪بر، مزدوٗرۍ کر، کینٛہہ پونٛسہٕ زین، اور مےٚ چھِ یہِ زیادٕ پسنٛد، ییٚلہِ یِہوٚے پونٛسہٕ أکِس اَتھَس منٛز اور پتہٕ واتان چھِ بیٚکہِ سٕنٛدِس اَتھَس منٛز، سُہ سوزان چھِ بیٚکہِ سٕنٛدِس اَتھَس منٛز۔ مےٚ چھِ یہِ کٲفی پسنٛد، اَمے سۭتۍ چھِ پکان دُنیا، اَمے سۭتۍ چھِ پکان دُنیاہُک نظام۔ وۄنۍ یہِ تِم انسان یِم بیہوٗدہ آسان چھِ، پھیران درفہٕ در، مگر مول نیران کامہِ، نیٚچوٗ آسان نیٹس گِنٛدان، نیٚچوٗ آسان موبایلس گِنٛدان، گیمہٕ چلاوان۔ تہٕ برکت گژھِ نا غٲب، تہٕ ادٕ کیٛاہ گژھِ؟ ربن فرمو، اگر تۄہہِ یُس میٲنۍ حکمت، یُس مےٚ دُنیا بنومُت چھُ، اگر یہِ چلاوُن آسیو، أکۍ سٕنٛدِ اَتھٕ منٛز تُلِو پونٛسہٕ، یہِ واتنٲیِو بیٚکہِ سٕنٛدِس اَتھَس تام، تیٚلہِ پَکہِ یہِ دُنیا۔ ییٚلہِ اِنسان اکھ نفر روٗد زیننَس اور 10 روٗدۍ کھٮ۪نَس، یہِ گَرٕ تہِ گژھان چھِ برباد اور بیٚیہِ چھِ یہِ اثرار ضروٗر پٮ۪وان۔ امہِ ویڈیو سۭتۍ توٚر اَسہِ یہِ کلیئر فکرِ، اِنسانَس چھُنہٕ بیکار بِہُن کینٛہہ، اِنسانَس چھُ کینٛہہ نتہٕ کینٛہہ زینُن اور تٔتھۍ چھُس ربِ کائنات رٲضی۔ اگر وۄنۍ تۄہہِ ربِ کائنات رٲضی آسیو تھاوُن، حقیقت چھِ عبادت چھِ ضروٗری، ذکر و اذکار، غریٖبن مدد، حقیقت چھِ ہر کُنہِ اینگلہٕ چھِ عبادت ضروٗری اور ربِ کائنات چھِ امہِ سۭتۍ حقیقت رٲضۍ گژھان۔ مگر امہِ باوجوٗد تۄہہِ چھو محنت کرٕنۍ، اکھ مزدوٗری کرٕنۍ، کانٛہہ تہِ بزنس کٔرِو تُہۍ، کُنہِ تہِ آیہِ، کیونکہ مٔزوٗر چھِ أسۍ سٲلِم، کٕہٕنۍ چھِنہٕ آسان کینٛہہ، سُہ آسہِ کُرسی پٮ۪ٹھ بِہِتھ، ہر کٲنٛسہِ چھِ پننہِ اینگلہٕ مٔزوٗرۍ کران۔ مگر کُنہِ تہِ آیہِ زیٖنِو تُہۍ رۄپیہِ 10 اور یِم پکنٲیِو أکۍ سٕنٛدِ اَتھٕ پٮ۪ٹھ اور بیٚکہِ سٕنٛدِس اَتھس تام واتہِ اور تِمن ہُنٛد روزگار، یُس یہِ دُنیہُک سسٹم، یہِ روزِ برقرار۔ اور حقِ حلال چھُ زینُن اور یہِ چھُ واتناوُن یِم رۄپیہِ 10 بیٚکِس تام، یہِ دُنیہُک نظام روزِ ٹھیٖک تہٕ ٹھاک اور أتھی چھُ ربِ کائنات رٲضی۔ اور یہِ شخص آو، یہِ آو اَمہِ پہاڑٕ منٛز نیٖرِتھ۔ حقیٖقت چھِ، اے ربِ کائنات، نماز سٲلِم کینٛہہ چھُ ضروٗری۔ وۄنۍ درٛاو یہِ شخص اور یہِ درٛاو مٔزوٗرۍ کرنہِ، ہاں، کُنہِ کامہِ کُس طریٖقہٕ اوس أمِس، یہِ درٛاو تَمے طریٖقہٕ مٔزوٗرۍ کرنہِ۔ ییٚلہِ یہِ درٛاو، أمۍ زیٖنۍ یِم رۄپیہِ 10 اور أمۍ واتنٲے بیٚکِس تام۔ اور وحی آیہِ أمۍ سٕنٛدِ نبیَس، نیر أمِس شخصَس وَن، ژےٚ چھِ ربِ کائنات رٲضی، ربِ کائناتَس آیہِ یہِ ادا پسنٛد۔ اَمے بدولت، اَمہِ مٔزوٗرِ ہُنٛد بدولت، اَمہِ محنتٕکۍ بدولت گٔیہِ ہُہ عبادت تہِ ژےٚ قبوٗل۔ ماشاء اللہ، تُہۍ وٕچھِو ربِ کائناتس کوتاہ چھُ انسان پسند، یُس رۄپیہِ 10 تُلہِ، یہِ واتنایہِ بیٚکہِ سٕنٛدِس اتھس تام، یہِ واتنایہِ بیٚکِس شخصس تام، اور ربِ کائناتس چھِ یہِ عبادت واریاہ پسند۔ نٔیِس ویڈیوس تام کٔرِو انتظار۔ السلام علیکم۔